बड़ो, हम तुम्हारे साथ हैं, इसी साथ आगे बढ़ो, हम तुम्हारे। صفاپورا چھس بہ روزان بلاک صفاپورا عبدالرشید بٹ چھ مے ناو بہ چھس گۄڈنیتھ دِوان پنس باشور عوام صفاپور کس باشور عوامس مبارک باد یمو ووٹ ترائے یمو جناب علی یہ زون کہ اس کیا کرن بیس چھس بہ تمن تہ مبارک باد دِوان یمو نہ ووٹ ترو کہین تمن چھ مے راتھ تہ ووٚنمت کہ سٲنۍ درواز آسن یلہ 24 hours یُس تہِ یَتَس یہِ دروازَس پٮ۪ٹھ تٕہٕنٛدۍ دروازٕ زیادٕ تر آسان یِمو نہٕ اَسہِ ووٹ ترٲے زیادٕ تر آسان تِہنٛدے خٲطرٕ دروازٕ یَلہٕ ایٚکچُؤلی ییٚمہِ ساتہٕ اَسہِ یہِ فارم سَبمِٹ کوٚر تَمہِ ساتہٕ دیُت اَسہِ صفاپور کٮ۪ن یوٗتھ یُس یوٗتھ ٲسۍ صفاپورا یوٗتھ تِمو دیُت مَنڈیٹ اَسہِ تَمے ساتہٕ نی اَسہِ جیٖت حٲصِل کٔرِتھ اَسہِ وعدٕ چھِ دِتمٕتۍ تِمَن پٮ۪ٹھ گژھِ فوکَس خاص کر کینٛہہ وعدٕ چھِ اَسہِ دِتمٕتۍ تِم کَرو أسۍ پی آر ٹی بیس پٮ۪ٹھ جیسے سِٹوٗن کیوری وٲلۍ چھِ یِمَن چھِ لیج أتھۍ پٮ۪ٹھ شُرۍ چھِ یِمَن لۄکٕٹۍ بَچہِ چھِکھ یہِ آسہِ پی آر ٹی بیس پٮ۪ٹھ بیٛاکھ اَکھ وعدٕ اَکھ دیُتمُت مےٚ سومو سٹینٛڈ ترٛیٚیِم چھِ اَکھ مَسلہٕ اَکھ اَسہِ صفاپورا چھِ اَسہِ اِستِصال واریاہ گوٚمُت جیسے کہِ ییٚتہِ چھِ اَسہِ ایجوکیشَن سٮ۪کٹَر یِم تہِ اَسہِ مطلب تحصیٖل اوس ڈِگری کالیج اوس یِم أسۍ ڈِزٔرٕو ٲسۍ کَران تِم آیہِ نہٕ اَسہِ تِم نِش وٲتۍ نہٕ اَسہِ نِش کِہیٖنۍ اِنشاء اللہ یِمَن 5 ؤری چھا یِم اَسہِ کٔژ ؤری چھِ برابر اَسہِ اَسہِ وعدٕ دیُت تی کَرو أسۍ برابر وٕنۍ ووٚتھ بے روزگٲری ہُنٛد مَسلہٕ بے روزگٲری منٛز وٕچھو أسۍ یِم تہِ 14 FC اوس یِوان اَسہِ نریگا اوس یِوان یِم ٲسۍ سَرپَنٛچ پَنٛچ یِم ٲسۍ پانَے کَران وٕنۍ گژھِ وٕنہِ آو DDC چینٛج تو کَرنی ہے ووٹ تو اسی پے مِلا ہے تو اٮ۪کامڈیٹ ہم اُن جوانو کو یوٗتھ کو اسی مےٚ اٮ۪کامڈیٹ کَر دیں گے یہ میرا وعدہ ہے اِنشاء اللہ پہلے میں ان کا شُکُر گُزار ہوں انہوں نے آج اچھا سٹیپ اٹھایا ہے اور ان کو پتہ تھا کیا کرنا ہے صحیح کیا ہے غلط کیا ہے ان کے لیے ایک میسیج ہے وہ ہمارے پاس آ جائے 24 hours دروازہ کھلا ہے چاہے وہ این سی ہو پی ڈی پی ہو اپوزیشن میں کوئی بھی ہو 13 candidate تھے ان کو میں نے کل بھی بولا ان کو آپ یہاں پہ آ جائے میرے دروازے پہ ان کا حکم ہوگا اب میسیج یہی ہے کہ میں ان کا شکر گزار ہوں یہاں پہ باشو